بَکار کیٛازِ تَمہِ سۭتۍ چھُ فٲیدٕ یِوان. ژےٚ روٗدُے یہِ یاد. أکِس مٔنٛدۍ ووٚن اَسہِ أکِس نِش دوٚپُن ہے مےٚ چھُنہٕ یہِ فٕرسَتٕے کیٛازِ سُہ چھُ نوکری کَران, مول تہِ اوسُس نوکری کَران, تٔمِس کیٛاہ گرٛین چھِ, تٔمِس چھِ سختی ییٚمِس نہٕ بِچٲرِس موٚزوٗرۍ آسہِ کیٚنٛہہ, أمِس چھِ یا مےٚ چھِ ییٖتِس کالَس ییٚمِس چھِ ییٖتِس کالَس نہٕ موٚزوٗرۍ گژھو کیٛاہ سا ہے یہِ چھِ بات. باقٕے کیٛاہ چھُ, ییٚتہِ چھُنہٕ کانٛہہ کٲم کِہیٖنۍ. توٚمُل اوس تَتھ تہِ گوٚو کوتاہ کال بنٛد, مطلب دوٚپُکھ ہے ترٛین رٮ۪تَن چھُ, ترٛین رٮ۪تَن چھُ, آز چھُ کُنے. آز چھِ بِچٲرۍ اَنان 3,000 رۄپیہِ توٚملہٕ کۄینٛٹل, سُہ غریٖب بِچور کیٛاہ کرِ. بہٕ چھُس ایڈوایزری بوڈَس مٮ۪مبَر, بہٕ آوُس یور, یُس زَن سٮ۪کٹری چھُنہ ہیٚمنہِ صٲب, تٔمۍ ووٚن دوٚپمُت ژٕ گژھ علاقَس, ژٕ وٕچھ زٔمیٖندارَن کیٛاہ پرٛابلِم چھِ. بہٕ آوُس, مطلب یہِ زَمان چھُ بویا, یہِ چھُ جوان بوے, أمِس کیٛاہ گوٚژھ تیُتھ آسُن یُتھ یہِ تھوڑا بہت روزگار کَماہا أمِس زٔمیٖن پٮ۪ٹھ. زٔمیٖن چھُ اللہ تعالیٰ ہَس سُہ گوٚژھ أمِس تہِ گوٚژھ آسُن. ژےٚ دوٚپُتھ مےٚ چھِ کِچَن پالہِ ہاوُس ضوٚرَتھ, پٔزۍ پٲٹھۍ گوٚژھ ییٚتہِ آسُن ہاے ٹیک پالہِ ہاوُس. چٲنۍ کَتھ چھِ صحیح, ییٚتہِ گژھِ ہے کانٛہہ تِژھ مِشیٖنہ آسٕنۍ یُس پرٛوسٮ۪سِنٛگ کَرِ ہا چٲنِس مَکایہِ, چانہِ دالہِ, یا تیُتھ کانٛہہ ژوٚٹ, یا تیُتھ کانٛہہ مارکیٹِنٛگ سِسٹَم گوٚژھ آسُن کانٛہہ نَفر لٔگِتھ یُس زَن یہِ واتنایہِ ہا شہر تامَتھ چون چیٖز. یِم چیٖز گژھن آسٕنۍ تاکہِ ییٚتٮ۪ن روزن نوجوانَس رۄپیہِ 10. سَبسِڈی دے رہا ہے گورمٮ۪نٛٹ, تہٕ اِنشاء اللہ یہاں سے بھی ہم کوئی نہ کوئی پروگرام ایسا اویئرنیس پروگرام کریں گے. میں سیکٹری صاحب کو بھی ساتھ لاؤں گا, آپ لوگوں کے مل کے بیٹھ کے ہم کوئی نہ کوئی پالیسی بنائیں گے اس گاؤں کے لیے, جو نیچے گاؤں ہے سب کے لیے. چھ نہ سو ٹھیک ہاں, کیٚنٛہہ نَتہٕ کیٚنٛہہ گوٚژھ ییٚتہِ کِس جوانَس آسو روزگار, چھُ وٕنکیٚس ژۄپٲرۍ مطلب بے روزگار. وۄنۍ چھِنہٕ گورمینٹ نوکری دِتھ تیٖژاہ کِہیٖنۍ, بہٕ چھُس نہٕ گورمینٹ مُلٲزِم کیٚنٛہہ, مطلب بہٕ چھُس اکھ والنٹیر, بہٕ چھُس گرِ تہِ اکھ زٔمیٖندار, بہٕ چھُس وَنان کٲنٛسہِ گژھِ کانٛہہ فٲیدٕ واتُن. ٹھیٖک نہ, اگر مےٚ کانٛہہ ایٚکٕسپیٖرینس چھِ گوٚژھ مےٚ بیٚیِس تام واتُن. یِتھ کٲنٛسہِ اِنسانَس کانٛہہ حدیٖث چھِ آسان پَکان, یہِ چھُ ثواب بیٚیِس تام واتناوُن, یہِ تہِ چھُ یِتھٕے کٔنۍ ثواب بیٚیِس تام واتناوُن. اِنشاء اللہ رحمٰن, نَم چھِ مےٚ لۄکٕٹۍ بٲے, کیٛاہ چھِ یِہِنٛدِ خٲطرٕ کَرٕ بہٕ کیٚنٛہہ تہٕ کُنہِ تہِ جایہِ تُلہٕ بہٕ یِہٕنٛز آواز. اللہ تعالیٰ کَرِ ژٕ جا رُت. البتہ یِم دوٚپ وۄنۍ سیکٹری صٲبَس ؤنۍ تو, یِم جوان تان ٲسۍ اورٕ یورٕ واریاہ چِٹکی چھِ پَننی چھِ أسۍ گژھان جمع. بِلکُل, أسۍ کرو پروگرام, اصل پروگرام کرو ییٚتٮ۪ن. أسۍ یہِ ہسا یہِ بہٕ اَنن بورڈ سیکٹری صٲب تہِ اَنن یور, بیٚیہِ اَنو یِم زَن ذِمہٕ دار حُکام چھِ آسان, چاہے تِم یونیورسٹی ہِنٛدۍ چھِ, چاہے تِم ایٚگرِکَلچر ڈِپاٹمنٹ, تِم تہِ اَنوکھ یور. اکھ اَصٕل رِلیشن شِپ بَناوو پانہٕ ؤنۍ, مِلِتھ جُلِتھ کرو کٲم, تاکہِ کانٛہہ نَتہٕ کانٛہہ ڈیولپمنٹ خالی ضروٗری. کیازِ کہِ لیفٹنٹ گورنر صاحب جو ریسنٹلی انہوں نے ایک ہالسٹک ایگریکلچر ڈیولپمنٹ پالیسی بنائی ہے, 5,000 کروڑ کو آنے والے 5 سالوں میں ان کو خرچ کرنا ہے. اس پالیسی سے آپ کو کیا فائدہ ہوگی؟ اس کو گراؤنڈ لیول پہ اتارنے کے لیے آپ ان کی کوپریشن چاہیے. اس کو جب زمین پہ اتارا تو آپ لوگ ہونا چاہیے اس میں شریک, ہر جگہ سے, ہر کشمیر, جموں کشمیر کے چاروں طرف کے لوگ اس میں ہونا چاہیے, چاروں طرف کے لوگوں کا فائدہ ہونا چاہیے. ان شاء اللہ ایک